سٹارٹ کرو أسۍ؟ وۄنۍ سٹارٹ کرو حظ؟ دعا کٔرِو حظ۔ أسۍ کرو سٹارٹ۔ لایوَس پٮ۪ٹھ چھِ اَسہِ وٕنکیٚس برٛدر وٕچھان۔ یِہُنٛد اوس کہِ تُہۍ تھٲیِو سا آز یہِ لایو کنٹِنیوٗ، أسۍ وٕچھو آن لاینٕے۔ بسم اللہ۔ شاباش۔ ننہِ برٛدر زٕ چھِ، مُمکِن چھِ آز چھِ یہِ فاینل مُقابلہٕ ییٚتنَس، کیٛازِکہِ بڈگام ورسز سرینگر۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ کٲشِر مُسافِرس منٛز چھُ تۄہہِ آز بیٚیہِ ویلکم۔ آز چھِ ڈے 9۔ آز چھِ ڈے 9 ہرسا چیلنجس۔ تہٕ آز چھِ زٕ پارٹسپینٹ یِن اَسہِ، سرینگرُک اکھ، بڈگامیُک اکھ۔ اَکہِ حساب مٲنۍ تو آز چھُ فاینل۔ آ جناب۔ کیٛازِ کہِ اگر یِمو دۄیو بایو منٛز، یِتھ کٲٹھۍ زَن بڈگوم تہٕ سرینگر، بڈگوم ورسز سرینگر، اگر یِمو منٛز کانٛہہ وِن کَرِ، تِم ہٮ۪کَن کپ نِتھ۔ آ۔ فی الحال چھِ اَسہِ اکھ نَوَس منٛز چھِ اَسہِ زٕ۔ آ، تِم چھِ فاینلس، دٔپِو تُہۍ، تِم چھِ فاینلس کھٔتمٕتۍ۔ تہٕ وۄنۍ وٕچھو آز کیٛاہ گژھِ۔ اَکہِ حساب چھُ آز سیمی فاینل تہِ، آ، بیٚیہِ چھِ فاینل تہِ۔ فاینل تہِ۔ اگر یِمو دۄیو منٛز ریکارڈ پھٕٹرو 1.9، تہٕ تیٚلہِ کھوٚت ڈیرکٕے وِنر۔ پَتہٕ وَسہِ بوے پانَے۔ روٗدُے دۄہَے یہِ بہٕ وَسہٕ پانہٕ۔ چلو، روٗزِو وِلاگَس سۭتۍ بٔنِتھ، وٕچھتو کیٛاہ گژھِ برٛونٛہہ۔ وٲتۍ أسۍ کلے اَوُن تہٕ ییٚتنَس چھِ چیلنج۔ چیلنج یُس روزِ، مےٚ باسان، آز منٛز روزِ فیصل صٲب سُہ فاینل۔ آ۔ کیٛازِکہِ زٕ پارٹسپینٹ روٗدن وٕنیُک تام ٲسۍ تِم کالہٕ کالہٕ کران کہِ أسۍ کر واتو، اَسہِ دوٚپ تِمن برابر ایکوریٹ وٲتۍزیو سوادٕ پانٛژھ، کیٛازِکہِ اَسہِ چھُ پٮ۪وان لایِو تہِ کھالُن فیس بُکَس پٮ۪ٹھ۔ ہیٚکہِ یہِ گٔژھِتھ فیصل صٲب آز فاینل۔ آ، بھروسہٕ چھُنہٕ کینٛہہ۔ پَتہٕ پھیرو أسۍ ڈسٹرکن، آ، بیٚیہِ علاقن۔ تہٕ ہٮ۪کو تیٚلہِ ؤنِتھ پگاہ ہیٚکہِ لٔگِتھ فاینل۔ فاینل۔ کیٛازِکہِ سُہ روزِ مُدثر صٲب تَتھ منٛز۔ آ۔ بیٚیہِ روزِ کیٛاہ چھِ وَنان، یُس زَن ژوڈرُک چھُ اَسہِ ریاض صٲب، آ، تِمن گژھِ فاینل ہرسا چیلنجس۔ آ۔ پوٗرٕ ہٮ۪کو نہٕ وٕنکیٚس ؤنِتھ کینٛہہ۔ کیٛاہ روزِ۔ کیٛازِ؟ کیٛازِکہِ گیم چھِ وُلٹہٕ۔ آ۔ کیٛازِکہِ 1.9 تہِ چھِ کٹھِن، کٹھِن مُقابلہٕ کَرُن۔ نتہٕ اگر یِمو دۄیو منٛز کوٚر 1.9 برٛیک، تہٕ تیٚلہِ چھِ گۄڈٕنیُک تٔتھۍ سۭتۍ یِم زٕ کھسان تیٚلہِ پتھ، دوٚیِم تہٕ ترٛیٚیِم۔ سورُے ننہِ یِم پانٛژو پارٹسپینٹ، یِم پانٛژو شیٚیو ڈسٹرکو پٮ۪ٹھ آسہِ، سورُے ننہِ یِمن کشمیٖری فوڈ چیلنج پٮ۪ٹھ۔ آ۔ Follow Kashmiri food challenge, okay. نفر زٕ آے اَسہِ یَتھ منٛز بڈگامہِ تہٕ سرینگرٕ پٮ۪ٹھ۔ یہِ بوے چھِ سرینگر پٮ۪ٹھ تہٕ یہِ چھِ بڈگامہِ پٮ۪ٹھ۔ ناو کیٛاہ چھُو تۄہہِ باے؟ عمر صٲب، ہاں۔ تۄہہِ باے ناو؟ عاقب قادر۔ عاقب قادر، بڈگامہِ پٮ۪ٹھ۔ ٹراے چھِ کَرٕنۍ بیسٹ۔ اَدَے وٕچھو کیٛاہ گژھِ۔ آواز چھا یِوان؟ السلام علیکم برخوردار، کٔشیٖرِ منٛز روٗد وۄنۍ کانٛہہ کاربار، مانٕنۍ چھِنہٕ ہار، ہیٚرِم دی پانے تار، انشاءاللہ۔ بہرحال، برٛدر زٕ چھِ ییٚتنَس۔ آز چھِ فاینل، أسۍ وَنو کہِ اَکہِ حساب آصف صٲب، آز چھِ فاینل، کیٛازِکہِ وٕنیُک تام آیہِ أسۍ پارٹسپینٹ 50 یوٚتنَس، یِم زٕ ہٮ۪تھ، پانٛژو شیٚیو ڈسٹرکو پٮ۪ٹھ آیہِ یِم، گاندربل پٮ۪ٹھ آیہِ، پُلوامہِ پٮ۪ٹھ آیہِ، بڈگامہِ پٮ۪ٹھ آیہِ، سرینگرٕ پٮ۪ٹھ آیہِ، شُپین پٮ۪ٹھ آیہِ یا بارہمولہ پٮ۪ٹھ تہِ آیہِ۔ پَنٕنۍ پَنٕنۍ لیٖڈِنٛگ ٹایم تھوٚو ہر کٲنٛسہِ۔ البتہ یُس آز وٕچھُن چھُ اَسہِ، یہِ چھُ فاینل، فاینلَس وٲتۍ أسۍ بڈگوم سرینگر، مُدثر صٲب رام باغ پٮ۪ٹھ سرینگر کہِ طرفہٕ، تہٕ بیٛاکھ برٛدر ریاض شیخ، تِم وٲتۍ رام باغ، یہِ کیٛاہ چھِ وَنان، ژوڈرٕ کہِ طرفہٕ، یعنی بڈگامہِ کہِ طرفہٕ۔ یِم وۄنۍ اَسہِ لاسٹ زٕ، کیٛازِکہِ اگر أسۍ دۄیو ڈسٹرکو ہِنٛدۍ فاینل وٲتۍ تہٕ اَسہِ کوٚر اَتہِ نَس مُقرر کہِ فیضان صٲبَن ووٚن أسۍ اَنوکھ یِمَے زٕ 51 تہٕ 50 کیٛازِکہِ اگر یِمو منٛز برٛیک کَرِ کانٛہہ، تہٕ یِمَے زٕ ڈسٹرک نِن، ادروایز بدل ڈسٹرک کرو نہٕ ایڈ اَتھ منٛز، کیٛازِ تِم گٔے گۄڈٕنیتھٕے آوُٹ۔ وَنُن چھُ مےٚ یہِ کہِ گۄڈٕنیُک برٛدر چھُ اَسہِ ییٚتنَس، یِتھ کٔنۍ زَن یہِ برٛدر کرٛال پوٗر، السلام علیکُم، تُہۍ چھِو حظ ٹھیٖک؟ بڈگامہِ کہِ طرفہٕ آیِو تُہۍ۔ اَسہِ خٲطرٕ چھِ سٲری ہِوی، بڈگامہِ نِیا، سرینگر نِیا، أسۍ وَنو کہِ کٔشیٖرِ ہُنٛد گوٚژھ کانٛہہ نیُن۔ چھِ حظ؟ تُہۍ نِیِو یا یہِ نِیِو، یہِ واتہِ گرَے۔ سُہ ڈایلاگ چھِ، یِتھ کٔنۍ أسۍ عام طور چھِ وَنان، سُہ واتہِ گرَے۔ ماسِد ایوب صٲب تہِ ٲسۍ وٕنی وَنان آن لاین کہِ لایوَس پٮ۪ٹھ، یِتھ کٔنۍ زَن لایو چالوٗ چھِ، سُہ واتہِ گرَے۔ یہِ واتہِ اَسہِ گرَے۔ البتہ چھِ گیم اَکھ آسان، فن کِس بنَس پٮ۪ٹھ کوٚر ییٚتنَس یہِ کرٛیٹ، آصف صٲبَن تہِ کوٚر مدد، اَسہِ تہِ کوٚر واریاہ کوٗشِش۔ آز گژھِ یہِ فاینل مُقام۔ البتہ اگر نہٕ یہِ فاینل گژھِ، اگر تُہۍ لیٖڈ کٔرِو 1 مِنٹ تہٕ 8 سیکنڈن، تیٚلہِ چھِ اِرادٕ تھاوُن کہِ پگاہ ما گژھِ فاینل۔ سُہ تہِ گژھِ یِہوٚے بڈگوم ورسز سرینگر۔ چلو وۄنۍ آز گژھِ، پگاہ گژھِ تہٕ ہیوٗ چھِ۔ کیٛاہ ہیٚکِو تُہۍ ؤنِتھ اَتھ بارَس منٛز؟ بہٕ چھُس وَنان، مثال، یہِ تِم چیٖز چھِ أسۍ کَران، یہِ چھُ واریاہ اَصٕل۔ یہِ چھُ واریاہ اَصٕل۔ أمِس چھِ أسۍ روزان دوٗر، مطلب کہِ نہ، أسۍ چھِ اینجایَس منٛز تہِ یِوان۔ بیٚیہِ چھِ صحت تہِ گژھان، صحت تہِ گژھان ٹھیٖک اَمہِ سۭتۍ۔ تہٕ ؤنِو، ؤنِو تُہۍ۔ اَمہِ سۭتۍ چھِنہٕ أسۍ بُرٕ کارَن کُن لَمان۔ اگر وۄنۍ لَمو تہِ، وارٕ وارٕ گژھِ نہٕ دوٗر۔ چلو گوٚو ٹھیٖک۔ تہٕ یَتھ چیلنج بارَس منٛز کیٛاہ چھِو تُہۍ وَنان؟ ہیٚکوا تُہۍ بیٖٹ کٔرِتھ؟ تُہۍ ہیٚکوا ٹَکَر دِتھ، کیٛاہ چھِ وَنان، سرینگرٕ کِس برٛدرَس؟ کوٗشِش کَرو۔ کوٗشِش کَرو۔ بیسٹ ٹراے چھِ کَرٕنۍ، ییٚلہِ تُہۍ محنت کٔرِو، تیٚلے میلہِ پھل۔ ییٚتہِ چھِ اَسہِ بیٛاکھ برٛدر، السلام علیکُم عمر صٲب، تُہۍ چھِو حظ ٹھیٖک؟ تَنہٕ پٮ۪ٹھ ٲسِو تُہۍ کمنٹ کران، أسۍ ٲسۍ وَنان، ہے، بڈگامیُک سا زینہِ، بڈگامیُک سا زینہِ، تُہۍ ٲسِو وَنان بڈگامیُک زینہِ نہٕ، سرینگرٕ، تُہۍ ٲسِو کمنٹ تہِ لیکھان۔ سٹارٹ کرو أسۍ؟ أسۍ سٹارٹ کرو حظ؟ أسۍ کرو سٹارٹ۔ لایوَس پٮ۪ٹھ چھِ اَسہِ وٕنکیٚس برٛدر وٕچھان، یِہُنٛد اوس کہِ تُہۍ تھٲیِو سا آز یہِ لایو کنٹِنیوٗ، أسۍ وٕچھو آن لاینٕے، کیٛازِ تِم برٛدر تہِ آسان جُڑیمٕتۍ، یِم آلریڈی یَتھ منٛز ریکارڈ آسان تھٲومٕتۍ، پَنُن پَنُن ٹراے آسان کٔرمٕتۍ۔ تِمن روزِ نہٕ تاو۔ کِہیٖنۍ۔ یہِ گوٚو واچ ٹایم۔ بہٕ وَنہٕ فوکس چھُو تۄہہِ کَرُن یُکُن دۄنوٕنی۔ سٹارٹ کَروا؟ سٹارٹ وَنہٕ بہٕ، بسم اللہ چھُو تۄہہِ پانَے کَرُن۔ بوٗز حظ؟ سٹارٹ تہٕ بسم اللہ۔ شاباش۔ نَنہِ برٛدر زٕ چھِ، مُمکِن چھِ آز چھِ یہِ فاینل مُقابلہٕ ییٚتنَس، کیٛازِکہِ بڈگام ورسز سرینگر۔ بٲے کیٛاہ کرن، اگر نہٕ یِم یتھ منٛز ٹِکن، تیٚلہِ یِن پگاہ بِگ کمپِٹِشنر، یِمو زن لیٖڈ ٹایم چھُ تھوٚومُت 1 مِنٹ 9 سیکنڈ۔ شاباش، بیسٹ ٹراے آے تُہُنٛد دوران، 23-24 سیکنڈ گٔے، تہٕ نَنہِ کیٛاہ گژھِ؟ یہِ چھِ لاسٹ گیم آسان، أسۍ ہٮ۪کو نہٕ وٕنکیٚسٕے سُہ ڈِسایڈ کٔرِتھ کہِ کیٛاہ بَنہِ۔ البتہ اُمید چھِ تھاوٕنۍ کہِ کانٛہہ گوٚژھ یہِ کپ نیُن۔ مگر ییٚمہِ حساب تُہۍ کھٮ۪وان چھِو، مےٚ چھُ باسان کہِ مُشکِلٕے چھُ یہِ، 1:09 منٛز چھِ مُشکِلٕے۔ نتہٕ ما چھِ یِمو ریاض صٲبن ما چھِ ییٚمِس تھوٚومُت ؤنِتھ کہِ ژٕ ترٛاو مے پٮ۪ٹھ پگاہ، یا مُدثر صٲبن ما چھُ ہُمِس تھوٚومُت ؤنِتھ ژٕ ترٛاو مے پٮ۪ٹھ پگاہ، تہٕ ہٮ۪کو نہٕ ؤنِتھ۔ ہے، وُنہِ کھیوٚو یِمو اَکوے اَکوے پلیٹ، یہِ چھِ مُشکِل، واریاہ مُشکِل چھِ۔ 54 سیکنڈ گٔے۔ آز کیٛاہ دٔلیٖل گٔے؟ اَکوے اَکوے پلیٹ۔ ہاں؟ اَسہِ ما چھِ لایِو وٲلۍ ما چھِ اَسہِ وَنان وٕنکیٚس ہے؟ بس سا مۄکلیو۔ بس۔ عمر کو پانی دو۔ نہیں ہو رہا ہے۔ تِمن گوٚو نہٕ اکھ پلیٹ تہِ سٹاپ۔ کمپلیٖٹ۔ 1:12، یِتھ کٔنۍ زَن اَسہِ سُہ ترٛیٚیِم وِنر اوس تہٕ یہِ گوٚو آوُٹ۔ فیضان صٲب، کیٛاہ دٔلیٖل گٔے؟ سا اکھ پلیٹ تہِ ہیوٚک نہٕ ہے، کھیوٚن۔ عمر صٲب، ہے، کیٛاہ سا ہے؟ ہے، ژوٚٹ حظ چھِنہٕ بس تیٖژاہ چھِ صحیح کَتھ، مگر اکھ پلیٹ ہا تھوٚومُت ژےٚ، ژےٚ اکھ تہِ کھیوٚمُت نہٕ ژےٚ پوٗرٕ کِہیٖنۍ۔ ہاں؟ وۄنۍ زَن، اچھا، لوٚت کر، وۄنۍ زَن پیٚیی ژےٚ یورٕ کمپِٹِشنرس سُہ تہِ یُس بڈگامہِ کہِ طرفہٕ سُہ کھیٚیہِ ہا کپس۔ ژےٚ سرینگرٕکٮ۪ن ہُنٛد ناو ٲسۍ رٔٹِتھ۔ چلو، بیسٹ ٹراے اِن دوران، ضروٗری چھُنہٕ تۄہہِ زینُن۔ البتہ چھُو تۄہہِ بوے وُنہِ زِندَے، یُس زَن مُدثر صٲب چھُ، مُمکِن چھُ سُہ مےٚ کپ نِتھ۔ تہٕ کیٛاہ دٔلیٖل گٔے؟ ژٕ آیَکھ لَمسَم سان، مےٚ ٲس چانہِ بدلہٕ ٲس مےٚ ہارٹَس تھر تھر، یہِ بَنی بڈگامہِ کُے۔ کیٛازِ؟ ییٚمہِ حِساب ژٕ آوُکھ نا اورٕ، ہے، پَگاہ کَتہِ چھی چیلنج؟ چلو، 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 بیسٹ ٹراے کَرِ برٛدرو ترٛٲیِو۔ چیلنج گوٚو کمپلیٖٹ، وِنر آو نہٕ آز تہِ یَتھ منٛز کٕہٕنۍ، تہٕ وِنرَس پٮ۪ٹھ چھُ وٕنکیٚس بڈگامیُک اکھ، سرینگرُک اکھ۔ وٕچھو، پگاہ چھُ فاینل، وٕچھو تَتھ منٛز کیٛاہ گژھِ۔ وِلاگ اوس یوٚتُے تام۔ ویٖڈیو کٔرۍزیو لایک، شِیر، سبسکرایب۔ بِہِو رۄبَس حوالہٕ۔ السلام علیکم۔